دوٚپمَے کورِ، چٲنۍ کورِ یۄس زَن چھَنہ، سۄ ہَے چھِ ٹھیٖک، لٔج سۄ بَلاے بوزتھا۔ مگر 18 ؤری برونٛٹھ ییٚمہِ ساتَن میٛٲنۍ خانٛدارَن سۄ یور أنۍ نہ، تَمہِ ساتَن گوٚو اَکھ واقعہ، بوزتھا۔ مٔمی جی، مےٚ حظ تھٲومو سٲلِم کٲم کٔرِتھ، بوٗزوا؟ مےٚ حظ تھوٚومو ڈُیِتھ تہِ رٔنِتھ تہِ، سٲلِم حظ تھوٚو مےٚ کٔرِتھ۔ وۄنۍ حظ نیرو بہٕ کامہِ، مےٚ حظ چھُ وٕنکیٚس ووت نہ مےٚ ٹایم تیٚلہِ دُکانَس پٮ۪ٹھ گژھنُک۔ بہٕ حظ چھَس اِنشاء اللہ کوٗشِش کَران زِ بہٕ دِمو تۄہہِ واریاہ مَدَد۔ بوٗزوا مٔمی جی؟ مگر بہٕ حظ چھَس یورٕ پَران تہِ، اِنشاء اللہ ییٚلہِ بہٕ بٔڑ گژھٕ نا مٔمی جی، پَتہٕ نہ حظ روزِ نہٕ کُنے چیٖزٕچ کٔمی۔ بوٗزوا، مےٚ حظ چھِ پَے باب صٲبَن کیٛاہ کوٚر میٛانہِ موٗجوٗب، بوٗزوا مٔمی جی؟ مگر ییٚلہِ بہٕ بٔڑ گژھٕ نا، اِنشاء اللہ بہٕ حظ لَگہٕ پَتہٕ نوکری، بہٕ چھَس نا پَران تہِ، بہٕ ییٚلہِ نوکری لَگہٕ نا، اِنشاء اللہ روزِ نہٕ پَتہٕ اَسہِ کُنے چیٖزٕچ کٔمی، بوٗزوا مٔمی جی؟ بہٕ نیرو وٕنکیٚس، بہٕ نیرو مٔمی جی، مےٚ گوٚو ژیر، ہاں۔ نَے کورِ، ییٚمہِ پَتَن کیٛاہ بٔڑ گژھکھ ژٕ، بوزتھا؟ اللہ تعالیٰ تھٲینَے صحت و سلامت۔ نَے لٔج سۄ بَلاے، ییٚتہِ پٮ۪ٹھ ژٕ ہوشَس منٛز آیَکھ نہ، بوزتھا، تَتہِ پٮ۪ٹھ دِژٕتھ ژےٚ مٲلِس واریاہ مَدَد۔ نَتہٕ اوسُے مول کُنہِ سٕے زٔنِس آسان، لنٛجہِ لوڈ کَران پانَس تہٕ اوس کَران کٲم۔ شامَن اوس آسان تھوٚکمُت تہٕ پھوٚٹمُت، بوزتھا۔ ینہٕ پٮ۪ٹھ ژٕ ہوشَس منٛز آکھ نہ، ینہٕ پٮ۪ٹھ ژےٚ پَنُن ہوش سنٛبولُتھ نہ کورِ، تَتہِ پٮ۪ٹھ ہَے لٔج سٲنِس گَرَس واریاہ مَدَد، بوزتھا۔ گَرِچ کٲم تہِ ٲسٕکھ کَران، ڈُوان تہِ ٲسٕکھ، بانہٕ تہِ ٲسٕکھ چھَلان، سٲلِم ٲسٕکھ تَتہِ پٮ۪ٹھ تھاوان کٔرِتھ گۄڈٕ۔ پَتہٕ ٲسٕکھ گژھان سکوٗل پَرنہِ ٲسٕکھ گژھان۔ نَے لَگیا کیٛاہ کیٛاہ وَنَے، وۄنۍ لٔجِتھ کٲم تہِ کَرٕنۍ، نَے لَگیا پٔزی چھِ کوٗر آسان رحمت۔ مےٚ اوسُم بوٗزمُت یوت، مگر ژےٚ وٕچھِتھ چھُ مےٚ برابر دِلس مِلان سکوٗن زِ کوٗر چھِ آسان رحمت۔ سٲیمہ جانا، تَلہٕ کَتھ وَنَے، وَلہٕ یوٗرۍ لَجے بالاے پَنٕنۍ آنٹی۔ مےٚ بوٗزُم، دَپان ٲسۍ یہِ لُکھ، گامٕکۍ لُکھ ٲسۍ یہِ کَتھٕ کَران۔ دَپان ٲسۍ، یہِ چھِ گژھان سٲیمہ جان کٲم کَرنہِ لٔڑکی ٲسِتھ، بوزان چھَکھٕ؟ نہ، مےٚ وَن تہٕ کَتھ اَکھ، ژےٚ کیٛاہ مجبوٗری چھےٚ ییٖژاہ کٲم کَرنٕچ؟ یِمَے چھِ سٲری محلہٕ وٲلۍ، یِمَے گامٕکۍ کَران کَتھٕ، دَپان، ییٚتہِ چھِنہٕ لٔڑکہٕ نیران کٲم کَرنہِ تہٕ یہِ لٔڑکی کوٚت درٛامٕژ؟ دَپان، یہِ چھِ بے مَندَچھ لٔڑکی، بوزان چھَکھٕ ژٕ؟ مےٚ وَن، ژٕ کوٚت درٛایَکھ کٲم کَرنہِ؟ کیٛاہ خٲرٕے چھےٚ، ییٖژ کیٛاہ مجبوٗری چھِ؟ آنٹی، اگر نہٕ بہٕ وٕنکیٚس یِمہٕ نا پننِس مٲلِس ماجہِ بکار، تیٚلہِ چھُنہٕ میون زِندٕ روزنُک کانٛہہ مقصدٕے، بوٗزتھا؟ آنٹی، بہٕ پٲجِس پنٕنۍ مٲلۍ ماجہِ، بوٗزتھا؟ مگر تِمو دیُت نہٕ مےٚ زانٛہہ تہِ احساس گژھنہٕ زِ بہٕ چھَس اکھ کوٗر۔ برابر یِتھ کٔنۍ لٔڑکَس چھِنہ واتان، تِم وٲتۍ مےٚ برابر تِتھَے کٲٹھۍ۔ مگر ییٚلہِ نہٕ بہٕ وٕنکیٚس تہِ تِمن دِمہٕ نہ یورٕ کِہیٖنۍ نہٕ، وٕنکیٚس تہِ تِہنٛدِ موٗجوٗب کٲم کرنہٕ، ییٚلہِ نہٕ بہٕ وٕنکیٚس تہِ پننِس گرس واتہٕ نہ، پتہٕ کر واتہٕ بہٕ؟ پگاہ تام کرن مےٚ انشاء اللہ خانٛدر، پتہٕ چھُ مےٚ نیرُن ییٚمہِ گرٕ منٛز۔ مگر بہٕ چھَس دپان، یوٚتام بہٕ پننِس مٲلِس ماجہِ بکار یِمہٕ نہ، بہٕ یِمکھ انشاء اللہ توٚتام۔ بوٗزتھا آنٹی، لُکھ چاہے کینٛہہ تہِ ؤنۍ تن، اہنہٕ، مےٚ چھِ آنٹی تِژھٕے مجبوٗری، تیٚلے چھَس کٲم کران۔ نہ آنٹی، ییٚلہِ نہٕ مےٚ مجبوٗری آسہِ ہا، بہٕ ما کرٕ ہا کٲم، بہٕ ما نیرٕ ہا ہنٛگہٕ تہٕ منٛگہٕ کٲم کرنہِ۔ نہ آنٹی، ؤنۍ نہٕ یِم لُکن، اگر آز آسہِ نہ کانٛہہ اِنسان اَصٕل، لُکھ چھِ تٕہنٛدے کَنہِ آسان۔ پَگاہ اگر سُے اِنسان چھُنہ خراب کینٛہہ کَران، پَتہٕ چھِ تٔمۍ سٕے لاگان لٮ۪کہٕ کَڑنہِ، دَپان، "أمۍ کوٚر گام دَربٕدَر۔" نہ سٲیمہ جانا، ژٕ تہِ چھَکھ وَنان لَگہِ بَلاے پوٚز کَتھ۔ لُکَن یہِ کَنَس گژھِ نہٕ، تِم چھِ پَتہٕ تٔتھۍ دِوان تھَپھ، تِم نہ چھِنہٕ وٕچھان پَتھ برونٛٹھ کِہیٖنۍ، حالت کِژھ آسہِ نفرَس گَرِ۔ تِم چھِ یہِ تِمَن یی دٮ۪ماغَس منٛز، پَتہٕ چھِ تِم تی وَنان۔ ژٕ کَرِ کٲم، مےٚ چھِ پَے، بہٕ چھَس مٲنِتھ تۄہہِ چھُو گَرِ مجبوٗری، مگر لٔجی پَنٕنۍ آنٹی بَلاے، پَنُن خیال ٲسۍ زِ تھاوان، بوٗزتھٕ؟ آز نہ چھُے نہٕ ماحول ٹھیٖک کِہیٖنۍ تہِ۔ ژےٚ پٮ۪ٹھ پَیی چھے اَسہِ کورٮ۪ن، اَسہِ زَنانَن چھِنہٕ درجہِ دِوان کِہیٖنۍ نہٕ یَتھ معاشرَس منٛز۔ ژےٚ پَیی چھِ، اَسہِ چھِ وٕچھان حقیٖر نظرو سۭتۍ۔ آز چھِنہٕ کانٛہہ دَپان، اگر کٲنٛسہِ چھَنہ کوٗر زٮ۪وان، سۄ چھِ دَپان، "مےٚ چھَنہٕ ضوٚرَتھٕے، بوٗزتھا لَگہِ بَلاے۔" اَوَے ووٚن مےٚ پَنُن خیال ٲسۍ زِ لَگہِ بَلاے تھاوان۔ مےٚ نَے اوسُم نہٕ مقصد بیٚیہِ کِہیٖنۍ تہِ، بوٗزتھا؟ ژٕ چھَکھ مےٚ لۄکٕٹ کورِ ہِنٛدۍ پٲٹھۍ، بوٗزتھٕ؟ آنٹی جی، اللہ تعالیٰ تھٲینَے صحت و سلامت۔ مےٚ چھِ پَے آنٹی جی، ژےٚ چھےٚ میٲنۍ فِکِر۔ بوٗزتھا آنٹی جی، اِنشاء اللہ، اللہ تعالیٰ کَرِ سٲلِم رُت۔ دَپان یُتھ اِنسان سونٛچان چھُنہ اللہ تعالیٰ ہَس مُتعلِق، اللہ تعالیٰ چھُ تٔمِس سۭتۍ تیُتھُے معاملہٕ کَران۔ بوٗزتھا آنٹی جی، ژٕ مہٕ ہےٚ ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ آنٹی جی۔ اِنشاء اللہ بہٕ چھَس گَرِ پٮ۪ٹھ گژھان دُکانَس پٮ۪ٹھ تِلہٕ کٲم کَرنہِ، تورٕ چھَس یِوان واپَس گَرٕ، پَران چھَس۔ بوٗزتھا آنٹی جی، آز ٲس نہ آتھوار، اَمی موٗجوٗب گٔیَس بہٕ کامہِ۔ مےٚ دوٚپ پَگاہ چھُم سکوٗل گژھُن، پَتہٕ چھَس نہ اوٚڑُے دۄہ دِوان کامہِ پٮ۪ٹھ، اَمہِ موٗجوٗب مےٚ دوٚپ آز کَرٕ فُل دۄہ توتہِ کامہِ دۄہ۔ بوٗزتھا، توتہِ مےٚ چھُ باب صٲب، سُہ چھُ گژھان گاڈٕ رَٹنہِ، پَتہٕ چھِ أسۍ کھٮ۪وان شامَن اگر مِلہِ کینٛہہ۔ اَمے موٗجوٗب درٛایَس بہٕ تہِ کامہِ، مےٚ دوٚپ توتہِ لَگہِ گَرَس ڈوٚکھ۔ اَہنہِ اگر بوے آسہِ ہم تہٕ سُہ کَرِ ہا کٲم، بہٕ آسہٕ ہا گَرٕ بِہِتھ مہرانہِ سٕنٛدۍ پٲٹھۍ۔ مگر وۄنۍ ما چھِ کِہیٖنۍ نہٕ، وۄنۍ چھُ توتہِ مے کَرُن کینٛہہ۔ بوٗزتھا، چلو آنٹی بہٕ نیرٕ، مےٚ گژھِ پَتہٕ ژیر، بیٚہہ خۄدایَس حوالہٕ۔ گوٚبُر میون آوا کٲم کٔرِتھ؟ نہ میانہِ گوٚبرا، ووٚنمَے پَنُن گاش۔ اللہ تعالیٰ تھٲینَے صحت و سلامت، بوٗزتھا؟ یور تہِ گژھکھ نہ، تَتہِ تھٲینَے خۄش تہٕ خۄشحال، بوٗزتھا؟ اَمہِ کھۄتہٕ دُعا کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ نَے کورِ، یَنہٕ پٮ۪ٹھ ژٕ یَتھ گَرَس منٛز آیَکھ نہ، تَنہٕ پٮ۪ٹھ ہَے بدلیو سٲلِم کینٛہہ، بوٗزتھا؟ اَدٕ ہَے پیٚیہِ مےٚ گۄڈٕ محنت کَرٕنۍ واریاہ زیادٕ چانہِ موٗجوٗب، مگر ہَے کوٗری، مگر ہَے یَنہٕ پٮ۪ٹھ ژٕ بٔڑ گٔیَکھ نہ کوٗری، تَتہِ پٮ۪ٹھ ہَے سنٛبھولُتھ ژےٚ زَن گَرٕ تہِ پانَے، تہٕ کٲم تہِ چھَکھ کَران تہٕ ہورٕ چھَکھ پَران تہِ، بوٗزتھا؟ اِنشاء اللہ، اللہ تعالیٰ ہَے کَری ژےٚ کوٗری کامیاب، بوٗزتھا؟ اللہ تعالیٰ ہَے چھِ ژےٚ ہِوٮ۪ن نفرَن سۭتۍ آسان، بوٗزتھا؟ بوٗزتھا؟ ییٚمِس دِل چھُنہ آسان صاف، اللہ تعالیٰ چھِ تٔمۍ سٕے سۭتۍ آسان، بوٗزتھا؟ اللہ تعالیٰ تھٲینَے صحت و سلامت۔ دوٚپمو حظ باب صٲب، تُہۍ مہٕ ٲسِو ییٖتیٛاہ سونٛچان بِلکُل تہِ کِہیٖنۍ نہٕ، بوٗزوٕ؟ یِتھ کٲٹھۍ تُہۍ اَکھ لٔڑکہٕ چھُو نہ باسان، بہٕ تہِ چھَس تُہٕنٛدِ موٗجوٗب تِتھَے کٲٹھۍ، بوٗزوٕ؟ اِنشاء اللہ ییٚلہِ بہٕ بٔڑ گژھٕ نہ، اِنشاء اللہ کَرٕ بہٕ سٲلِم کٲم ییٚمہِ گَرٕچ، پَتہٕ کٔرِو تُہۍ صرف آرام مول تہٕ موج، بوٗزوٕ؟ تۄہہِ دِمو نہٕ بہٕ کُنے چیٖزٕچ کٔمی باسنہٕ باب صٲب، بوٗزوٕ؟ تُہۍ مہٕ ٲسِو یوٗتاہ ٹٮ۪نشَن ہٮ۪وان کِہیٖنۍ۔ تُہۍ کیٛازِ چھِو یوٗتاہ سونٛچان؟ یہِ چھُنہ میون گَرٕ، بہٕ چھَس نہ ییٚمہِ گَرٕچ کوٗر۔ ییٚلہِ نہٕ بہٕ باب صٲب یَتھ گَرَس خٲطرٕ کَرٕ، تیٚلہِ کَتھ خٲطرٕ کَرٕ بہٕ؟ مہٕ ٲسِو یوٗتاہ سونٛچان، مےٚ چھُنہٕ یہِ پَسنٛد کِہیٖنۍ زِ تُہۍ سونٛچِو زِ بہٕ چھَس کٲم کَران یا ہُہ تہٕ یہِ، بوٗزوٕ؟ اِنشاء اللہ گژھِ سٲلِم کینٛہہ ٹھیٖک، بوٗزوٕ؟ تۄہہِ پیٚیِوٕ نہٕ پَتہٕ زٕہٕنۍ تہِ زیُن اَنُن جنٛگلہٕ منٛز، سُہ کٕنُن یا پَتہٕ گاڈٕ رَٹنہِ، پَتہٕ تِم کٕننہِ، بوٗزوٕ باب صٲب؟ تۄہہِ پیٚیِوٕ نہٕ پَتہٕ اِنشاء اللہ کِہیٖنۍ تہِ کَرُن کِہیٖنۍ، بوٗزوٕ؟ اِنشاء اللہ، اللہ تعالیٰ سوزِ نہ مےٚ نوکری، اِنشاء اللہ پَتہٕ گژھِ سٲلِم کینٛہہ ٹھیٖک۔ نَے کوٗری، بہٕ کیٛاہ وَنہٕ وۄنۍ ییٚمہِ پَتہٕ؟ بہٕ نَے ہٮ۪کہٕ نہٕ ؤنِتھ بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ یِژھ کوٗر ہَے چھِ گژھان واللہ نصیٖب والنٕے نصیٖب، بوٗزتھا؟ نَتہٕ نَے چھَنہٕ یِژھ کوٗر آسان نصیٖبَس کٲنٛسہِ لیکھِتھ۔ أڑۍ ہَے چھِ تِتھۍ تہِ آسان، یِم بے غٲرت چھِ آسان، تِم ہَے چھِ پنٛنٮ۪نٕے کورٮ۪ن ژھٕنان مٲرِتھ، تِمَن ژھٕنان دٔریاو وِرٕ، بوٗزتھا؟ تِم چھِ دَپان کورِ چھِنہٕ لَگان بِلکُل تہِ کُنے۔ مگر بہٕ چھُس دَپان بہٕ تُلہٕ ہا تِہِنٛزو تِمو أچھو پٮ۪ٹھ، یِمَن پٮ۪ٹھ تِمَن پَردٕ چھُنہ پیوٚمُت۔ بہٕ چھُس دَپان بہٕ تُلہٕ ہا تِمَن پٮ۪ٹھ تِمَن پَردٕ تھوٚد زِ اَکھ لٔڑکی پَردَس منٛز روٗزِتھ تہِ کیٛاہ ہیٚکہِ سۄ کٔرِتھ، لٔڑکہٕ سٕنٛدِ کھۄتہٕ زیادٕ کٲم ہیٚکہِ سۄ کٔرِتھ، گَرٕ تہِ ہیٚکہِ پَکنٲیِتھ، نیٚبرٕ ہیٚکہِ کٲم تہِ کٔرِتھ۔ بوٗزوا، ہر رنٛگہٕ اگر لٔڑکی آسہِ نہ، سۄ ہیٚکہِ ہر رنٛگہٕ اِسلٲمی طور طریٖقَس پٮ۪ٹھ پٔکِتھ، بیٚیہِ ہیٚکہِ سۄ اَصٕل پٲٹھۍ اَکھ گَرٕ تہِ پَکنٲیِتھ۔ مگر یہِ معاشرٕ چھُنہٕ تہِ سونٛچان کِہیٖنۍ۔ دوٚپمو حظ، بہٕ حظ ٲسٕس سونٛچان زِ اَسہِ کِتھ کٲٹھۍ دِژ اللہ تعالیٰ ہَن یِژھ خۄش نصیٖب کوٗر۔ نہ حظ، اَکھ وقت حظ اوس، ییٚمہِ ساتَن بہٕ ٲسٕس سونٛچان زِ اَسہِ چھُنہٕ پانَس کھٮ۪نہٕ خٲطرٕ کینٛہہ تہٕ أمِس کورِ بَچَس کیٛاہ دِمو۔ مگر تُہۍ وٕچھِو خۄدا سٕنٛز خۄداوندی، آز حظ چھُ اَسہِ یِہوٚے پالان۔ نٮ۪صٕف زیادٕ خرچہٕ یُس گَرَس منٛز گژھان چھُ، سُہ چھُ أہنٛدنٕے پونٛسو سۭتۍ گژھان۔ بہٕ حظ چھَس دَپان، بہٕ کِتھ کٲٹھۍ مولہٕ أمِس کورِ ہُنٛد یہِ حق نکھٕ، بوزوا؟ مگر یورٕ حظ چھَم دِلَس تِلہٕ کرٛاے پھیران، بیٚیہِ کَتھِ تہِ سوٗنٛچتھٕے، بوزوا؟ سۄ کَتھ حظ چھِ زِ أمِس حظ چھُ پَگاہ تام اِنشاء اللہ خانٛدَر تہِ وۄنۍ اَسہِ کَرُن۔ یِم حظ تھاوون ییٚتہِ، نہ حظ ٲخٕر چھِ یہِ کوٗر، یہِ حظ چھِ پٮ۪وان نکھٕ والٕنۍ، بوزوا؟ بیٚیہِ نہ حظ چھَنہٕ پَنٕنۍ کوٗر کِہیٖنۍ اَسہِ۔ یہِ حظ چھِ بیٚیہِ سٕنٛزٕے کوٗر، مگر یہِ چھَنہٕ نکھٕ والٕنۍ۔ ٲخٕر چھِ نکھٕ والٕنۍ، أسۍ مہ حظ ہٮ۪کون یہِ گَرَس منٛز تھٲوِتھ۔ مےٚ حظ چھَم تِلہٕ کرٛاے پھیران۔ دَپمو حظ، تُہۍ حظ چھِو وَنان پوٚز تہٕ حقیٖقت، بوزوا؟ اہن حظ، یہِ حظ چھِ أکِس لڑکی ہُنٛد یَتھ دُنیاہَس منٛز آسان یِہوٚے اَکھ رول۔ پٲدٕ گژھان، بٔڑ چھِ گژھان، گَرِچ کٲم چھِ آسان کَران۔ پَتہٕ چھِس اِنشاء اللہ خانٛدَر کَران تہٕ گژھان چھِ بیٚیِس گَرَس منٛز۔ پَتہٕ چھِ تٔمِس آسان سُے پَنُن گَرٕ، بوٗزوا؟ پَتہٕ چھُس پٮ۪وان اَصلی یُس پَنُن گَرٕ چھُس آسان، سُہ چھُس پٮ۪وان ترٛاوُن، بیٚیِس گَرَس منٛز چھُس پٮ۪وان گژھُن، بوٗزوا؟ یِہُنٛد حظ چھِ یی کٲم آسان یَتھ منٛز، بوٗزوا؟ مگر ییٚلہِ نہٕ یِم کورِ تہِ آسَن کِہیٖنۍ تہٕ یہِ نہٕ حظ پَکہِ نہٕ یہِ دُنیا کِہیٖنۍ۔ مگر یِم اَزکَلٕکۍ معاشرٕکۍ لُکھ چھِ، تِم حظ چھِ وَنان زِ کوٗر چھَنہٕ کُنہِ لایقٕے آسان۔ اہن حظ، کوٗر چھِ وُمرِ آسان اَکھ کٲمٕے یوت کَران، بیٚیہِ چھِ اَتھ آسان پَنُن گَرٕ ژھانٛڈان، بیٚیہِ چھَس نہٕ کُنہِ جایہِ مُجراہٕے مِلان کِہیٖنۍ تہِ۔ دَپمو حظ، بہٕ تہِ حظ چھَس یی سونٛچان زِ اگر سٲنۍ کوٗر اَسہِ نِش دوٗر گژھِ، جُدا گژھِ نا، مگر اُہُنٛد نصیٖب حظ گوٚژھ آسُن تَتھ گَرَس منٛز حظ، یَتھ منٛز أمِس قدٕر گژھِ۔ بہٕ نہ حظ چھَس نہٕ چاہان زِ یور یہِ گژھِ نہ، تَتہِ گژھِ أمِس بے قدری، بوٗزوا؟ مےٚ نہ حظ گژھِ نہٕ یہِ برداش بِلکُل تہِ کِہیٖنۍ نہٕ، کیٛازِکہِ یہِ حظ چھُ سون لۄکٹہِ جِگر، بوٗزوا؟ یہِ حظ زانو أسی زِ کوٗر اَکھ کیٛاہ چھِ آسان۔ اَسہِ نہ حظ اوس نہٕ پَنُن اولاد تہِ کِہیٖنۍ، مگر وۄنۍ حظ چھُ اَسہِ سٲلِم کینٛہہ، یہِ تہِ اَسہِ چھُنہ، تہِ حظ چھِ یِہوٚے کوٗر۔ مگر بہٕ نہ حظ چھَس نہٕ چاہان زِ أمِس سۭتۍ گٔژھ کانٛہہ تہِ بے ادبی گژھٕنۍ یا أمِس سۭتۍ گوٚژھ کانٛہہ تہِ ظُلم گژھُن، بوٗزوا؟ یَتھ گَرَس منٛز یہِ گژھٕنۍ گٔژھ نہ، سُہ حظ گوٚژھ أمِس پنٛنہِ کورِ ہُنٛد کھۄتہٕ مانُن، بوٗزوا؟ نَتہٕ نہ حظ دِمَن نہٕ بہٕ کٲنٛسہِ پَنٕنۍ کوٗر، بوٗزوا؟ بہٕ نہ حظ دِمہٕ نہٕ نَتہٕ کٲنٛسہِ پَنٕنۍ کوٗر، یہِ تھٲیزیو میٛٲنۍ کَتھ یاد۔ نہ حظ تہٕ دوٚپمو، یہِ چھو وَنان خٲلی تۄہہِ مٲنمٕژ کوٗر، یہِ حظ چھَم مےٚ تہِ مٲنمٕژ کوٗر، بوٗزوا؟ بہٕ حظ چھُس أمِس پنٛنہِ کورِ ہِنٛدۍ پٲٹھۍ مانان، مانان کیٛاہ، یہِ حظ چھُ مےٚ لۄکٹے جِگر، بوٗزوا؟ بہٕ نہ حظ چھُس پاگل زِ بہٕ تُلَن یِتھَے کٲٹھۍ پَنٕنۍ کوٗر تہٕ دِمَن کٲنٛسہِ تہِ ایرے گیرَس حوالہٕ کٔرِتھ، بوٗزوا؟ مےٚ حظ چھِ پَے زِ آز کیٛاہ چھُ گژھان یِمَن بٔچِیَن سۭتۍ۔ گَرَس ژھٕنان داجَس پٮ۪ٹھ مٲرِتھ، گَرٕ گَرَس منٛز کھَسہِ کٲنٛسہِ شرارت تہٕ دِوان دَب دٲرِتھ ژھٕنان مٲرِتھ، بوٗزوا؟ پَتہٕ نہ حظ ہٮ۪وان پانَس پٮ۪ٹھ مَٹہِ تہِ کِہیٖنۍ، بوٗزوا؟ نہ حظ، أمۍ سٕے کورِ سۭتۍ وٕچھتو کیٛاہ گوٚو۔ أمۍ سٕنٛدۍ مٲلۍ تہٕ ماجہِ حظ ژھٕنۍ یہِ وِرٕ۔ نہ حظ، أمۍ سٕنٛز غلطی کیٛاہ ٲس زِ یہِ ٲس اَکھ کوٗر۔ بہٕ نہ حظ دِمہٕ نہٕ یِتھ کٲٹھۍ کٲنٛسہِ تہِ کوٗر پَنٕنۍ، بوٗزوا؟ ییٚلہِ تہِ بہٕ أمِس کورِ کَرٕ نہ خانٛدر، بہٕ حظ وٕچھِ گۄڈٕ پرٛٮ۪تھ رنٛگہٕ حظ وٕچھِ زِ تِم کِتھۍ چھِ، بوٗزوا؟ نَتہٕ نہ حظ کَڑٕ نہٕ بہٕ پنٛنہِ کورِ یِتھَے کٲٹھۍ خانٛدر کِہیٖنۍ تہِ، نَتہٕ حظ اَنوس گَرِ پٮ۪ٹھٕے کانٛہہ۔